السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ ماہ رمضانُک رٮ۪تھ چلان تہٕ اَسہِ چھِ کینٛہہ سوالات۔ اَسہِ سۭتۍ چھُ وٕنکیٚس مفتی بلال احمد مصباحی صاحب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مفتی صاحب، گۄڈٕنیُک سوال چھُ، اذان دوران ہٮ۪کوا أسۍ سحر کھٮ۪تھ؟ ماشاء اللہ۔ معزز ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ لک الحمد یا اللہ ولک الشکر یا اللہ، والصلاة والسلام علی رسول اللہ، اما بعد، فاعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ فمن شہد منکم الشہر فلیصمہ۔ وقال النبی صلی اللہ علیہ وسلم، من صام رمضان ایمانا واحتسابا غفر لہ ما تقدم من ذنبہ۔ صدق اللہ العظیم و صدق رسولہ النبی الکریم۔ معزز ناظرین، یِتھ کٲٹھۍ أسۍ زانان چھُ، اَسہِ کُنتھ چھُ اکھ رحمت وول، برکت وول تہٕ فضیلتن ہُنٛد رٮ۪تھ اَسہِ کُنتھ مہمان بٔنِتھ آمُت، یَتھ أسۍ وَنان چھِ ماہ رمضان۔ سٮ۪ٹھاہ بابرکت رٮ۪تھ چھُ، سٮ۪ٹھاہ بارحمت رٮ۪تھ چھُ، یَتھ رٮ۪تس منٛز رۄب سٕنٛز رحمت پننٮ۪ن بندن سٮ۪ٹھاہ قریب چھِ آسان۔ پروردگار چھُ ماہ رمضان چہِ گۄڈنِچی رٲژ پننٮ۪ن تمام بندن کُن رحمتٕچ نظر تراوان۔ تہٕ اللہ تعالیٰ ہس کرو دعا، اللہ تعالیٰ دِیِن اَسہِ ییٚمہِ ماہ رمضانُک اکرام کرنُک توفیق اور اَمہِ چہِ روزٕ درنُک توفیق، قیام اللیل ادا کرنُک توفیق۔ تہٕ بیٚیہِ چھِ أسۍ اُمید کران کہِ ناظرین کرام، چوٗنٛکہِ ییٚتہِ أسۍ یِم زن یہِ ہسا یہِ سوالات چھِ، شرعی سوال ماہ رمضان کہِ حوالہٕ روزن حوالہٕ، اتھ سلسلس منٛز عوام الناسس درپیش یِم سوالات چھِ یِوان، تِمو منٛز چھِ یِم کینٛہہ سوالات ییٚتٮ۪س یِم یہِ ہسا یہِ نوجوانو أنۍمٕتۍ، تہٕ انشاءاللہ أسۍ کرو تِمن جواب عرض انشاءاللہ تعالیٰ، اور تٔتھۍ مُطابق گُزارو پننہِ روزٕ اور نماز کرو ادا۔ یُس زن گۄڈٕنیُک سوال سون محترم یہِ فردیٖن صٲب سوال کران یہِ کہِ اذانہِ درمیان ہٮ۪کوا أسۍ سحر کھٮ۪تھ؟ ییٚمہِ ساتن سحر انسان چھُ کھٮ۪وان اور اتھ درمیان اگر اذان گژھِ، اتھ اذانہِ درمیان ہٮ۪کوا پتہٕ أسۍ سحر جٲری تھٲیِتھ؟ دراصل چھُ مسلہٕ یِتھ کٲٹھۍ، شرعی نقطۂ نظر ییٚلہِ أسۍ یہِ مسلہٕ چھِ وٕچھان، سُہ چھُ ییٚمہِ آیہِ کہِ سحر ختم کرنُک چھِنہٕ أسۍ یا افطار کرنُک، اتھ منٛز چھِنہٕ أسۍ بانگہِ ہٕنٛدۍ پابند کینٛہہ۔ یعنی بانگ ییٚلہِ گژھِ تیٚلی کرو أسۍ سحر بند، یا ییٚلہِ بانگ گژھِ تیٚلی کرو أسۍ افطار۔ بانگہِ ہٕنٛدۍ پابند چھِنہٕ أسۍ اَتٮ۪تھ شریعتن کٔرمٕتۍ کینٛہہ۔ دراصل چھِ بانگ، یہِ چھِ آسان جماعتُک وقت وننہٕ خٲطرٕ، نماز جماعت کِتھ کٲٹھۍ گژھِ ادا۔ امہِ برونٛٹھ چھِ 10 یا 15 منٹ برونٛٹھ یِوان اذان دِنہٕ، یہِ چھُ جماعتُک وقت اَسہِ ونان۔ اور سحری ختم یا افطار کرنٕکۍ تمہِ ساتہٕ چھِ أسۍ پابند وقتٕکۍ آسان۔ دراصل یُس برونٛہہ کالہِ وقت اوس، یتھ منٛز نہٕ کیلنڈرن ہُنٛد کانٛہہ اہتمام اوس، میقات صلاتن ہُنٛد کانٛہہ اہتمام اوس کینٛہہ، تتھ منٛز اوس لُکھ انداز لگاوان، آسمانٕچ کیفیت وٕچھِتھ، آفتابٕچ کیفیت وٕچھِتھ ٲسۍ نمازِ ہٕنٛدٮ۪ن اوقاتن معلوٗمات کران۔ تمی حسابہٕ ٲسۍ انسان نماز پران یا روزٕ تھاوان یا افطار کران۔ مگر وٕنکیٚس چوٗنٛکہِ چھُ علماء کرامو سٮ۪ٹھاہ جد و جہد کٔر، کیلنڈر آیہِ معرضِ وجوٗد، میقات الصلات آیہِ معرضِ وجوٗد، اس لیے چھُ اکھ مُسلمان یتھ دورس منٛز، یہِ چھُ وٕنکیٚس دورِ جدیٖد، ٹایمُک پابند۔ أمِس چھُ پتہ وٕچھُن کہِ آز کٔژِ بجہِ گژھِ ختمِ سحری، لہذا تٔتھۍ ٹایمس چھُ أمِس ختمِ سحری مُکمل کرُن۔ أمِس چھُ وٕچھُن آز کتھ ٹایمس چھُ افطارُک ٹایم، أتھۍ ٹایمس چھُ أمِس افطار کرُن۔ پتہٕ چاہے بانگ پتھ برونٛٹھ گژھِ، وہ کوئی میٹر نہیں کرتا ہے۔ دراصل چھُ کُنہِ ساتہٕ چھُ اوے ہٮ۪کان یہِ تہِ گٔژھِتھ، امیُک مطلب گوٚو نہٕ اگر أسۍ بانگہِ پابند آسہو، تیٚلہِ گژھِ ہا یہِ کُنہِ ساتہٕ گژھِ بانگہِ 4 منٹ لیٹ، تمیُک مطلب ما گوٚو أسۍ روزو 4 منٹ کھٮ۪وان؟ ٹھیٖک؟ یا افطار کوٚر کٲنٛسہِ بانگہِ، یہِ ہسا یہِ ٹایمہٕ برونٛٹھٕے 4 منٹ، تمیُک مطلب ما گوٚو أسۍ کرو بانگ بوٗزتھٕے افطار؟ بلکہِ چھُ یہِ مسلہٕ کہِ أسۍ چھِ ٹایمٕکۍ پابند۔ ٹایم یہِ آسہِ، اگر مثال کے طور پر آز ختمِ سحری 5 بجے 27 منٹ چھُ، بانگ ٲسۍتن 5 بجے 28، 30 منٹ، پرواے چھُنہٕ، اَسہِ چھُ 5 بجے 27 منٹ سحر بند کرُن، تِکیازِ ٹایم چھُ، أسۍ چھِ ٹایمٕکۍ پابند اور کیلنڈر ہمارے پاس موجود ہے، گٔڑۍ چھِ اَسہِ نِش موجود۔ یِتھے کٲٹھۍ اگر افطار چھُ آز 6:30 بجے مثال کے طور پر یا 6:35 چھُ، لہذا بانگ گٔژھتن 6:35 پتھ 6:40، پرواے چھُنہٕ، یا 6:35 برونٛٹھ گژھِ بانگ، تتھ کُن وٕچھِتھ چھُنہٕ افطار کرُن۔ افطار چھُ کرُن ٹایم ٹیبل وٕچھِتھ، ٹایم کیٛاہ چھُ اَسہِ آز ونان، تٔتھۍ مُتعلق چھُ افطار کرُن۔ چوٗنٛکہِ وۄنۍ اگر ختمِ سحری گٔے، دراصل مثال کے طور پر جیسے 5 بجے تہٕ 27 منٹ چھُ ختمِ سحری، ییٚلہِ 5 بجے 27 منٹ گٔے، امی ساتہٕ چھُ سحر بند۔ چاہے پلیٹس منٛز آسہِ ہا کینٛہہ، سُہ تہِ چھُ أتتھٕے رُکاوُن، اتھس منٛز آسہِ ہا بتہٕ میوٚٹھ، چایہِ دام آسہِ ہا، سُہ چھُ أتتھٕے رُکاوُن۔ اِوٕن کہِ اگر ٲسس منٛز آسہِ ژاپنٕے وُنہِ، یپٲرۍ گوٚو ختمِ سحری، یہِ چھُ أمِس نٮ۪بر، یہِ ہیٚکہِ نہٕ یہِ نٮ۪نٛگلٲیِتھ کینٛہہ۔ تۄہہِ کتھ سمجھ؟ تِکیازِ آپ کے سحری کا وقت مکمل ہو گیا ہے، اس کے بعد اگر آپ کھائیں گے پیئیں گے، آپ کا روزہ فاسد ہو جائے گا۔ ٹھیٖک ہے نا؟ لہذا امہِ چیٖزُک چھُ امہِ مسلُک خیال تھاوُن۔ البتہ عوامس منٛز یُس زن غلط چھُ یِوان مشہوٗر کرنہٕ کہِ اگر ہسا بانگ آسہِ گژھان، بانگہِ درمیان ہٮ۪کو کھٮ۪تھ چٮ۪تھ، پرواے چھُنہٕ کینٛہہ۔ وہ بالکل غلط مسئلہ ہے۔ ییٚمہِ ساتہٕ بانگ صبح صادقٕچ، فجرٕچ بانگ گژھِ، بانگ میٖنٕز کیٛاہ؟ اگر ٹایم ییٚمہِ ساتہٕ گوٚو ختمِ سحری ہُنٛد، تَمی ساتہٕ چھُ سحر ختم کرُن۔ پتہٕ اگر تَمہِ پتہٕ 5 منٹ بانگ گژھِ، گٔژھِنۍ، تَتھ چھُنہٕ پرواے۔ بانگ چھِ یِوان نٮ۪مازِ خٲطرٕ دِنہٕ، یہِ چھَنہٕ ختمِ سحری یا شروع افطار خٲطرٕ اذان یِوان دِنہٕ۔ بانگہِ ہُنٛد مقصد چھُ آسان دراصل بدل، نٮ۪مازِ جماعت۔ تہٕ لہذا ٹایمٕکۍ چھِ أسۍ پابند، لہذا یہِ ٹایم آسہِ وَنان، تٔتھۍ حساب چھُ اَسہِ افطار کَرُن، تٔتھۍ حساب چھِ اَسہِ سحری ختم کَرٕنۍ۔ ٹھیٖک چھا؟ دوٚیِم سوال چھُ، کیٛاہ روزن کٮ۪ن حالتن منٛز ہٮ۪کو أسۍ ٹوٗتھ برش کٔرِتھ؟ برش، یہِ چھُ آز بڑٕ اہم سوال گژھان، تِکیٛازِ دنٛدن ہٕنٛز صفٲیی، یہِ چھُ ضروٗری۔ مگر تَمہِ خٲطرٕ چھُ ساروی کھۄتہٕ بہتر اکھ، یُس زن سنت رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ مسواک، یُس زن حضوٗرو فرمو کہِ اگر نہٕ مےٚ یہِ بارِ گِراں گژھِ ہے اُمتس پٮ۪ٹھ کینٛہہ، بہٕ دِمہٕ ہا اُمتس حُکُم کہِ پرٛٮ۪تھ نٮ۪مازِ پٮ۪ٹھ کرن تِم مسواک۔ مسواک کرُن چھُ سنت رسول اللہ، اَتھ چھِ ساینسی تہِ واریاہ فوٲیِد، ییٚمہِ سۭتۍ زن یِم ٲسٕکۍ دنٛدن ہٕنٛدۍ بیکٹیریاز چھِ آسان، یِم جراثیم چھِ آسان، یِم چھِ اَمہِ سۭتۍ سٲری دوٗر گژھان۔ یُس زن برشُک مسلہٕ چھُ، برش کرُن چھُ روزٕ کِس حالتس منٛز مکروہ۔ تٔر کتھ سمجھ؟ کم سے کم مکروہ۔ مکروہ تہِ چھُ تتھ حالتس منٛز اگر نہٕ انسانس یُس زن پیسٹ یُس آسان چھُ، پیسٹُک ذائقہٕ چھُ، ییٚمہِ ساتہٕ أسۍ برش چھِ کران، اسہِ چھُ ۂٹِس منٛز تمیُک ذائقہٕ تہٕ مزٕ گژھان محسوٗس۔ ییٚمہِ ساتہٕ برش کرنہٕ سۭتۍ ۂٹِس منٛز پیسٹُک ذائقہٕ گوٚو محسوٗس، تمہِ ساتہٕ چھُنہٕ پتہٕ روزٕ سلامت روزان، روزہ ختم ہو جاتا ہے۔ اگر نہٕ وۄنۍ کانٛہہ دَپہِ، "نہ سا، بہٕ والہٕ نہٕ بۄن کینٛہہ، بہٕ کَرٕ واریاہ احتیاط، بہٕ کَرٕ دَنٛدَن تانی تھاوٕ محدوٗد، بۄن دِمہٕ نہٕ بہٕ پیسٹَس وَسنہٕ"، تیٚلہِ تہِ چھُ مکروہ روزٕ تَمہِ سۭتۍ گژھان۔ تِکیٛازِ اَتھ چھِ خدشات، یہِ پیسٹ ہیٚکہِ اَمِکۍ، مطلب، باریٖک ذرات، یِم ہیٚکن ۂٹِس منٛز وٲتِتھ، اور ییٚمہِ ساتہٕ یِم ۂٹِس منٛز وٲتۍ، اَمہِ سۭتۍ چھُ روزٕ فٲسِد گژھان۔ اس لیے چھُ ماہِ رمضانس برش نِش پرہیز کرُن۔ ہاں، برش کرُن آسہِ، افطار کٔرِتھ کٔرِنۍ، یا سحرس آسٮ۪س وُنہِ ٹایمٕے، سحر آسہِ وُنہِ ختم گژھنَے، تَمہِ برونٛٹھٕے کٔرِنۍ برش، کوئی بات نہیں۔ مگر بہتر تہٕ افضل چھُ سنت رسول اللہ صلی اللہ علیہ وسلم، سُہ گوٚو مسواک کرُن۔ وہ آپ روزے کی حالت میں کسی بھی ٹائم کر سکتے ہیں۔ أسۍ ہٮ۪کو سحر کھٮ۪تھ تہِ افطار کٔرِتھ، یا افطار برونٛٹھ، یعنی مغرب برونٛٹھ تہِ ہٮ۪کو أسۍ مسواک کٔرِتھ۔ اَتھ سلسلس منٛز یُس عوامس منٛز مشہوٗر چھُ، دِگر پتہٕ گژھِ نہٕ مسواک کرُن کینٛہہ، وہ بالکل غلط ہے۔ کُنہِ تہِ ساتہٕ ہیٚکہِ انسان مسواک کٔرِتھ، پرواے چھُنہٕ کینٛہہ۔ بیٛاکھ سوال چھُ مفتی صٲب، یا انجیکشن یا گلوکوز ڈرپ چھِ أسۍ لاگان، تَمہِ سۭتۍ چھا روزٕ پھٕٹان کِنہٕ نہ؟ انجیکشن یُس زن چھُ، انجیکشن سۭتۍ چھُنہٕ روزٕ پھٕٹان کینٛہہ۔ تٔر کتھ سمجھ؟ دراصل یُس زن روزٕ کٕمو چیٖزو سۭتۍ چھُ پھٕٹان، یِم زن جوف چھِ انسان سٕنٛدِ باڈی منٛز، یِم سوراخ چھِ، یِمو سوراخو کِنۍ اگر کانٛہہ چیٖز انسان اندر نی، تمہِ سۭتۍ چھُ روزٕ پھٕٹان۔ جیسے ٲس چھِ، نس چھِ، کن چھِ، ٹھیٖک چھا؟ یِتھے کٲٹھۍ چھِ یِم جوف کینٛہہ باڈی منٛز انسان سٕنٛدِس جسمس منٛز آسان، یِمو کِنۍ اگر کانٛہہ چیٖز اندر گژھِ، تمہِ سۭتۍ چھُ روزٕ پھٕٹان۔ چوٗنٛکہِ یہِ انجیکشن ییٚمہِ ساتہٕ أسۍ کران چھِ، انجیکشن چھِ نتہٕ رگہِ منٛز کران، نتہٕ چھِ أسۍ کران کتھ؟ مژھِ پٮ۪ٹھ۔ اور رگہِ منٛز تہٕ مژھِ پٮ۪ٹھ یُس یہِ سوراخ چھُ گژھان، یہِ چھُنہٕ جوف آسان۔ جوف چھُ ونان تتھ چیٖزس، یپٲرۍ کانٛہہ چیٖز أژِتھ ڈایریکٹ میادس منٛز واتہِ۔ تٔر کتھ سمجھ؟ جیسے ٲس کِنۍ کھٮ۪مو أسۍ کانٛہہ چیٖز، یہِ کوٚت واتہِ؟ ڈایریکٹ میادس منٛز۔ نستہِ کِنۍ ترٛاوو چیٖز، یہِ کوٚت واتہِ؟ کنہٕ کِنۍ ترٛاوو چیٖز، یہِ کوٚت واتہِ؟ تتھ چھِ ونان جوف۔ جوف کِنۍ اگر کانٛہہ چیٖز اندر گژھِ، تمہِ سۭتۍ چھُ روزٕ پھٕٹان۔ انجیکشن یُس أسۍ رگہِ چھِ کران یا مژھِ پٮ۪ٹھ چھِ کران، امہِ سۭتۍ یُس یہِ سوراخ چھُ گژھان، یہِ چھُنہٕ جوف آسان، اپٲرۍ چھُنہٕ یہِ ڈایریکٹ میادس منٛز گژھان، بلکہِ یہِ چھُ مسام کِس حُکمس منٛز آسان۔ مسام مینٕز گٔے کہِ انسان سٕنٛدِ باڈی منٛز چھِ کینٛہہ نِکۍ نِکۍ سوراخ آسان، جیسے عٲرق چھُنہ اَسہِ یِوان کٲنٛسہِ انسانس، سُہ کپٲرۍ چھُ یِوان؟ تِم چھِ نِکۍ نِکۍ سوراخ آسان انسان سٕنٛدِ باڈی منٛز، تِمن چھِ ونان مسام۔ تپٲرۍ اگر کانٛہہ چیٖز دٲخل گژھِ، تمہِ سۭتۍ چھُنہٕ روزٕ پھٕٹان۔ تہٕ یُس زن سٕژنہِ سۭتۍ أکِس انسانس زد چھُ گژھان یا یتھ رگہِ چھُ یا مَچھِ چھُس گژھان، سُہ چھُ تِمنٕے مسام کٮ۪ن حُکمن منٛز، سُہ چھُنہٕ جوف کِس حُکمس منٛز۔ چاہے رگہِ کٔرِن انجیکشن یا کہِ مَچھِ کٔرِن، دۄنوَے صوٗرتو منٛز پھٕٹہِ نہٕ روزٕ کینٛہہ۔ بیٛاکھ جُز کوٚروٕ تۄہہِ سوالُک بیان کہِ گلوکوز ڈرٛپ۔ گلوکوز ڈرٛپ سۭتۍ تہِ چھُنہٕ روزٕ پھٕٹان حظ کینٛہہ۔ ٹھیٖک چھا؟ اگر گلوکوز برنٕچ ضروٗرت پیٚیہِ کٲنٛسہِ انسانس، کمزور چھُ زیادٕ، ٹھیٖک چھا؟ کمزوری آسہِ زیادٕ یا دود کوٚرُن یا ڈائریا گوٚو کانٛہہ، أمِس چھُ گلوکوز برنٕچ ضروٗرت روزٕ کٮ۪ن حالتن منٛز، ٹھیٖک چھا؟ لہذا اس کے لیے گلوکوز ڈرٛپ وہ بھر سکتا ہے، وہ گلوکوز چڑھوا سکتا ہے، اس میں کوئی دقت نہیں ہے، گلوکوز سۭتۍ چھُنہٕ روزٕ پھٕٹان۔ ہاں، وۄنۍ دَپہِ کانٛہہ مثال کے طور پر، کانٛہہ چھُ باسان روزدٔری منٛز فاقہٕ چھُ، یہِ چھُ دَپان، وَلہٕ بہٕ بَرناو تانۍ گلوکوز بوتل اکھ، اَمہِ سۭتۍ گژھِ نہٕ مےٚ روزُک احساس۔ اس سے بھی روزہ نہیں ٹوٹے گا، لیکن روزہ مکروہ ہو جائے گا۔ ییٚمِس ضروٗرت آسہِ گلوکوز برنٕچ ماہِ رمضانس منٛز، سُہ ہیٚکہِ گلوکوز بٔرِتھ، پرواے چھُنہٕ کینٛہہ، تَمہِ سۭتۍ پھٕٹہِ نہٕ روزٕ۔ بِلکُل بہتر۔ ٲخری سوال چھُ، وۄنۍ زَن یہِ روزدَن حالتن منٛز اُلٹی۔ ٹھیٖک۔ تہٕ روزٕ ہیٚکہِ روزٕ ما پھٕٹہِ؟ روزٕ کٮ۪ن حالتن منٛز اگر اُلٹی آیہِ، وٕچھ حظ، اَتھ چھِ زٕ چیٖز، اکھ گٔے اُلٹی آے، بیٛاکھ گٔے اُلٹی کٔر کٲنٛسہِ۔ یِم چھِ زٕ چیٖز، یہِ چھُ ناظریٖنن تہِ تھاوُن یاد۔ أکِس اِنسانَس چھُ آٹومیٹِک میادَس گڑبڑ باسان، أمِس آے اُلٹی پانے۔ اُلٹی پانے اگر چاہے کۭژاہ یی، تَمہِ سۭتۍ پھٕٹہِ نہٕ روزٕ۔ بیٛاکھ گوٚو، أکِس اِنسانَس چھُ میادَس یوٗت گڑبڑ، أمِس چھُ پھیران أنٛدرٕ کینٛہہ، مگر واپس چھُنہٕ یِوان، مگر یہِ گوٚو تنٛگ اَمہِ سۭتۍ۔ یہِ چھُ دَپان، واے، میادَس پٮ۪ٹھ چھُ کیٛاہ تام مےٚ نَژان، یہِ گژھِ ہا نٮ۪بر نیرُن، مگر یہِ چھُنہٕ نٮ۪بر نیران پانے۔ یہِ چھُ وۄنۍ پانے اونٛگُل دیُتُن یا کانٛہہ چیٖز کوٚر أمۍ استعمال، ییٚمہِ سۭتۍ أمۍ اُلٹی أنۍ۔ تَرا کَتھ سمجھ؟ تہٕ اُلٹی پانے یِنَس منٛز تہٕ اُلٹی زبردستی اَنناونَس منٛز چھِ فرق۔ اگر پانے آیہِ اُلٹی، کۭژاہ یِیِن، تَمہِ سۭتۍ چھُنہٕ پَرواے، تَمہِ سۭتۍ پھٕٹہِ نہٕ روزٕ کینٛہہ۔ مگر اگر کٲنٛسہِ زبردستی اُلٹی أنۍ، تَتھ چھِ زٕ صوٗرت۔ اگر کَمٕے درٛاے، کیٛاہ؟ معموٗلی درٛاے، تَمہِ سۭتۍ پھٕٹہِ نہٕ۔ اگر ییٖژ درٛاے کہِ اِنسانَن ہیٚچ نہٕ رُکٲیِتھ، اِنسانَن ہیوٚک نہٕ تَتھ پٮ۪ٹھ کنٹرول کٔرِتھ کینٛہہ، تیٚلہِ پھٕٹہِ تَمہِ ساتہٕ روزٕ۔ مگر تَتھ حالتَس منٛز ییٚمہِ ساتہٕ اِنسان پانے زورٕ کَے اَنہِ زبردستی، اگر پانے یی آٹومیٹِکٕے، تَمہِ سۭتۍ چھُنہٕ کانٛہہ تہِ روزٕ پھٕٹان کینٛہہ، چاہے کۭژاہ تہِ یِن۔ ٹھیٖک چھا؟ سو وۄنۍ اگرے کٲنٛسہِ شخصس آسہِ زیادٕ تکلیٖف کہِ تٔمِس آسہِ شریعت تہِ دپان، مطلب، ژٕ مہ سا تھاو سا روزٕ کینٛہہ، تہٕ وۄنۍ چھُ سُہ توتہِ دپان، بہٕ تھاوٕ روزٕ، تتھ مُتعلق کیٛاہ حُکُم چھُ؟ دراصل چھُ شریعت اسلامُک مزاج چھُ اَسہِ سمجھُن اسلام۔ یہِ چھُ سُہ مذہبِ مہذب، یہِ چھُنہٕ کٲنٛسہِ تہِ انسانس تکلیٖفِ ما لا یطاق دِوان۔ یعنی یہِ چھُنہٕ کٲنٛسہِ انسانس ونان، ژٕ کر سۄ کٲم یۄس نہٕ ژٕ کٔرِتھ ہیٚکہِ۔ اسلام چھُنہٕ تمہِ کامہِ ہُنٛد حُکُم دِوان، بلکہِ اسلام چھُ انسانس تمی کامہِ ہُنٛد حُکُم دِوان یُس انسان کٔرِتھ ہیٚکہِ۔ اسلام چھُ سُہ بڑٕ بہتریٖن مذہب۔ اتھ سلسلس منٛز وٕچھ، قرآن چھُ پانے فرمان، "فَإِنْ كَانَ مَرِيضًا أَوْ عَلَىٰ سَفَرٍ فَعِدَّةٌ مِنْ أَيَّامٍ أُخَرَ۔" رب فرمان، اگر کانٛہہ مریض چھُ، بٮ۪مار چھُ یا حالتِ سفرس منٛز چھُ، کوئی بات نہیں، سُہ کٔرِن امہِ دۄہ افطار اور امِچ قضا کٔرِن باقین دۄہن منٛز۔ البتہ وۄنۍ یُس تُہُنٛد سوال چھُ، اکھ انسان چھُ بٮ۪مار، أمِس چھُ شریعت دِوان رۄخصت، ژٕ مہٕ تھاو آز روزٕ، ژٕ کر امِچ قضا، مگر أمِس چھِ ییٖژاہ تڑپ، یہِ چھُ دپان، نہ، بہٕ تھاوٕ، اور یہِ چھُ روزٕ تھاوان۔ یہِ گژھِ تھاوُن یاد، شریعتس منٛز چھِ زٕ وتہٕ، أکِس چھِ ونان عزیٖمت، بیٚیِس چھِ ونان رۄخصت۔ أکِس چھِ ونان عزیٖمت، بیٚیِس چھِ ونان رۄخصت۔ عزیٖمت گٔے یہِ کہِ انسانس چھُ شریعت دِوان اتٮ۪س اختیار، ژٕ مہٕ کر یہِ کٲم، مگر پھر بھی وہ کر رہا ہے۔ جیسے اکھ انسان چھُ بٮ۪مار، کیٛاہ چھُ؟ یہِ چھُ بٮ۪مار، أمِس چھُ شریعت دِوان حُکُم، پرواے چھُنہٕ کینٛہہ، مہ دَر آز روزٕ، آز کر ژٕ ژھٮ۪ڈراو ژٕ، امِچ قضا کر، مگر یہِ چھُ بیٚیہِ تہِ تھاوان۔ اتھ چھِ ونان عزیٖمت۔ کیٛاہ چھِ ونان؟ عزیٖمت۔ یہِ چھُ زیادٕ ثواب۔ بیٛاکھ گٔے رۄخصت۔ رۄخصت گوٚو یی کہِ انسان چھُ مریض، أمِس چھِ دپان شریعت، ژےٚ چھے رۄخصت آز، پرواے چھُنہٕ، ژٕ تھاو یہِ ہسا یہِ کیٛاہ چھِ ونان؟ دُلۍ خٲیی منٛز دَر ژٕ یہِ دۄہ۔ یا کانٛہہ چھُ حالتِ سفرس منٛز، یہِ چھُ دپان، نہ حظ، آز ہٮ۪کہٕ نہٕ بہٕ روزٕ تھٲیِتھ کینٛہہ، أمِس چھُ شریعت دِوان رۄخصت، پرواے چھُنہٕ کینٛہہ، ژٕ چھُکھ سفرس منٛز، ییٚلہِ ژٕ سفر مۄکلاوکھ کٔرِتھ، امہِ دۄہٕچ قضا کٔرۍ زِ ژٕ دُلۍ خٲیی منٛز۔ یہِ گٔے رۄخصت۔ چھا ٹھیٖک؟ اتھ چھُ اجازت، رۄخصت چھُ شریعتنٕے دِژمٕژ، کوئی بات نہیں، امِچ کر ژٕ قضا۔ بیٛاکھ گوٚو عزیٖمت، أمِس چھُ شریعت رۄخصت تہِ دِوان، مگر تیٚلہِ تہِ چھُنہٕ یہِ رۄخصت مانان، یہِ چھُ تمہِ پتہٕ تہِ یہِ عبادت کران۔ اتھ چھِ ونان عزیٖمت اور اتھ چھُ زیادٕ ثواب۔ بالکل جائز ہے، اگر کانٛہہ بٮ۪مار آسہِ، أمِس شریعت دِوان اجازت روزٕ پھٕٹراونس امہِ دۄہ، ٹھیٖک چھا؟ مگر یہِ چھُ دپان تیٚلہِ تہِ نہ، بہٕ پھٕٹراو نہٕ کینٛہہ، بہٕ حظ تھاو روزٕ۔ وہ عزیمت پر عمل کر رہا ہے، اس کو زیادہ ثواب ملے گا۔ اللہ تعالیٰ کٔرِن تِتھٮ۪ن روزدارن تہِ کٔرِنکھ طاقت عطا، قوت عطا۔ اللہ تعالیٰ ہس نِش چھِ رٕژ اُمید تھاوٕنۍ انشاءاللہ تعالیٰ۔ تہٕ یِم ٲسۍ کینٛہہ شرعی سوالات یِم زن سانیو یِمو نوجوانو ٲسۍ اَسہِ نِش أنۍمٕتۍ اور اَسہِ کٔرۍ پننہِ علمہٕ مُطابق یِمن شرعی جوابات عطا۔ اُمید کرو انشاءاللہ تمام ناظریٖنن، مسلمانن چھِ أسۍ گُزٲرِش کران، تِم کرن کٲم، پنٕنۍ عبادات کرن بڑٕ بہتریٖن طریٖقس منٛز تمی آیہِ ییٚمہِ آیہِ اَسہِ شریعت اسلامیہ حُکُم چھُ دِوان۔ اور اگر مزید کٲنٛسہِ کینٛہہ مسٲیِل آسن تہٕ یتھ پیجس پٮ۪ٹھ ہٮ۪کن تِم کمنٹس منٛز تِم سوالات سوٗزِتھ یا نمبر کرن اتھ پٮ۪ٹھ یِم یہِ ہسا یہِ شیئر، یِم تتھ واٹس ایپ گروپس پٮ۪ٹھ ہٮ۪کن تِم سوالات تتٮ۪س ارسال کٔرِتھ اور یِمن أسۍ انشاءاللہ شرعی طور جواب دِمو۔ باقٕے اسہِ تہِ تھٲیزیو دُعاہن منٛز یاد، اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت۔ وآخر دعوانا أن الحمد لله رب العالمين۔